وۄنۍ سپنم عصایہِ پیٖرِ۔ الف احمد رسول۔ صلوات پٔرِو۔ وۄنۍ سپنم عصایہِ پیٖرِ۔ الف احمد۔ ؤنِو رسول امیٖنا، رسول۔ ترٛاو سنگلاخ نعتس۔ اکے آوازِ پرن سٲری شاد مانو، شاد مانو۔ ترٛاو سنگلاخ نعتس۔ سٲری پٔرِو، شاد مانو، شاد مانو۔ رفتار یعقوبی۔ ؤنِو سٲری کھرامانو، کھرامانو۔ کھرامانو، کھراما۔ صلوات پٔرِو۔ یوسف مصر وجود، محمد تہٕ محمود۔ مےٚ تھوٚد پہم سیوٚدُے یاسیٖنا۔ ٲسِتھ اُمید سرنوشتَے از علی خانو، ؤنِو، از علی خانو۔ ٲسِتھ اُمید سرنوشتَے از علی خانو، از علی خانو۔ کریس نہٕ مفتوٗن زلیخانو دُنیہٕچ زلیخا۔ کریس نہٕ مفتوٗن زلیخانو دُنیہٕچ زلیخا۔ بہرحال، خدا تہٕ رسول کٔرنو دیٖن دُنیا آباد۔ جناب زہرا کٔرنو یور یُن قبوٗل۔ پروردگار کٔرنو یہِ پرُن قبوٗل۔ خدا کٔرِن گۄڈٕ پٮ۪ٹھ تعزیہ دٲری قبوٗل۔ وٕچھِو مومنیٖنو عزادارو، صاحب علمو تہٕ صاحب فہیمو۔ مرثی تہٕ مرثی ہُنٛد مصنفین، صاحب استاد تہٕ مرثی نگار تہٕ کٲشُر شٲعر یِتھ پٲٹھۍ لبنہٕ یِوان مشہوٗر و معروٗف حکیٖم حبیب اللہ، یِم زن نزدیٖکی حبہٕ کٔدلٕکۍ روزن وٲلۍ چھِ، اسٕنٛدِ ایٖصالِ ثواب باپتھ باقی مصنفین تِہنٛدِ ناو تہِ بلند ترین صلوات۔ اللهم صل على محمد وآل محمد۔ تُہۍ سٲری باخبر چھِو، اَمہِ کٲشِر مرثین ہُنٛد تہٕ اَمیُک حقیٖقتاً تُہۍ یہِ ادب چھِو زانان تہٕ اَمہِ ادبہٕ نِش تُہۍ باخبر چھِو، اَمہِ لحاظ، اَمہِ طریٖقہٕ، اَمہِ وجوٗدٕ زِ وجوٗد چھُ یی، پرٛٮ۪تھ دۄہ یِمن مجالسن ہُنٛد سنٛز کرُن تہٕ پرٛٮ۪تھ دۄہ أکِس عزادار سُنٛد گرٕ بار ترٛاوُن، پتہٕ یتھ مجلس منٛز تشریٖف تھاوُن۔ لہذا یِمو پنٕنۍ زندگی أتھۍ سۭتی صرف چھےٚ کٔرمٕژ، پنٕنۍ زندگی أتھۍ سۭتی گُزر چھےٚ کٔرمٕژ زِ پنُن قۭمتی وقت چھُکھ ترٛوومُت تہٕ آمٕتۍ چھِ دربار حضرت سید الشہداء علیہ السلام۔ تہٕ یِم مجالس چھِ یِہوٚے ادب ہیٚچھناوان، یِہوٚے تربیت دِوان، یِہوٚے حقیٖقت ہاوان زِ دُنیا اگر صرف چھُ کرُن، دُنیا اگر لبُن چھُ، کائنات اگر ژھانڈُن چھُ، دُنیاہس منٛز اگر گردش کرٕنۍ چھِ، یِم مجلس چھِ حقیٖقتاً ہاوان حقیٖقتٕچ وتھ چھےٚ کتٮ۪تھ۔ أکِس عزادارس، أکِس مؤمنس، أکِس جوانس، أکِس بُزرگس۔ کیازِ یِم مجالس چھِ امے باپتھ انسان یوٚتتھ ییہِ، یہِ کرِ حقیٖقت چہِ وتہِ تھپھ دۄیو اتھو۔ لہذا ییٚلہِ عزادار یتھ مجلس منٛز یی، امہِ رایہِ، امہِ اُمید زِ پروردگار گژھِ مےٚ پٮ۪ٹھ رحم کرُن، زِ پروردگار گژھِ میانٮ۪ن گۄنہن گُزران کرُن، زِ ییٚمہِ مجلس منٛز گژھٕ بہٕ سُہ ہدایت لبُن یُس حقیٖقتُک ہدایت چھُ، یُس حقیٖقتُک درس چھُ أکِس انسان سٕنٛدِ خٲطرٕ۔ دٮ۪و انسان واتہِ یتھ مجلس منٛز کُنہِ مقصدس، یعنی کُنہِ اندس واتہِ۔ لہذا یہِ گرِ ارادٕ کٔرِتھ درٛاو اَکہِ نیتہٕ، مجلس منٛز چھُ یہِ بیٚکہِ نیتہٕ۔ لہذا یہِ یُتھُے اَژِ، یُتھُے واپس یِنہٕ أمِس یہِ اَمہِ چیٖزُک گُمان آسہِ، اَمہِ چیٖزُک خیال آسہِ زِ بہٕ چھُس ودنہِ آمُت امام حسینس، دِل چھُ اکھ تہٕ زبان چھےٚ مےٚ بیٛاکھ۔ یِم چیٖز چھِنہٕ یِم مجلس مانان۔ تۄہہِ نَے چھَنہٕ وننٕچ ضروٗرتٕے، تُہۍ چھِو باخبر اَمہِ نِش، تُہۍ چھِو اَمہِ نِش حقیٖقتاً سٲرٕے دٔلیٖل زانان۔ لہذا یِمو مصنفو تہِ چھُ یی ہدایت کوٚرمُت، اگر تۄہہِ مرثی بوزنہِ چھو، اگر تۄہہِ مرثی پرنہِ چھو، اگر تۄہہِ مرثی سرنہِ چھو، لہذا گۄڈٕ یتھ مجلس منٛز ییٚلہِ تہِ یِیِو، پنُن پان بنٲیِو تیُتھُے، ژٕ گژھکھ آسُن حقیٖقتاً یتھ مجلس لایق۔ لہذا پٔزۍ پٲٹھۍ گژھِ چون دِل آب آسُن۔ آبس چھےٚ سۄ کوالٹی پروردگارن تھٲومٕژ، اتھ آبس چھےٚ سۄ عظمت تھٲومٕژ، یہِ ییٚتھی ترٛاوون، أمِس چھےٚ تگان پنٕنۍ وتھ ژھانٛڈٕنۍ۔ لہذا أکِس عزادارس گژھن نہٕ پتہٕ مُشکلات یِنۍ، یہِ گژھِ نہٕ مرحلن منٛز یُن۔ لہذا یہِ ییٚتھی ترٛاوون، یہِ گژھِ پنٕنۍ وتھ پانے اختیار کرٕنۍ۔ سۄ گژھِ پٔزۍ پٲٹھۍ آسٕنۍ وتھ حسینی وتھ۔ تیٚلی ییٚلہِ أمۍ سُنٛد دِل حقیٖقتاً زِندٕ آسہِ، أمۍ سُنٛد دِل گژھِ نہٕ مُردٕ آسُن۔ مصنف ذکر پروردگار پتہٕ، یِتھ پٲٹھۍ تُہۍ سٲری چھِو زانان، ہر أکۍ مصنفن، ہر أکۍ شٲعرن یۄس مرثی ؤنمٕژ چھےٚ، ییٚمۍ مصنفن تہِ یۄس مرثی چھےٚ تحریر کٔرمٕژ، ہر أکۍ مصنفن چھےٚ مرثی کٔرمٕژ آغاز ذکر پروردگار سٕنٛدِ۔ تَمہِ پتہٕ چھُن ووٚنمُت نعتِ رسول اللہ، تَمہِ پتہٕ چھُن ووٚنمُت منقبتِ امیر۔ یہِ چھُ کٲشرِ ادبُک کلچر، یہِ چھُ کٲشرٮ۪ن مرثین ہُنٛد کلچر۔ یِتھے پٲٹھۍ حمد، نعت تہٕ مدح۔ یہِ مرثی چھِ اَندٕ وَندَے، چاہے تِم بُزرگ پٔرۍمٕتۍ ٲسۍ، چاہے تِم اَن پَڑھ ٲسۍ، تِمو چھُ سیٖنہٕ بہ سیٖنہٕ اَسہِ تام یِتھے پٲٹھۍ یہِ محدوٗد تھوٚومُت، یہِ کٲشُر کلچر۔ لہذا باقین جاین چھُنہٕ یہِ، صرف کٔشیٖرِ منٛز چھےٚ یہِ مرثی۔ تِم تہِ چھِ مرثی کران باقین جاین، وۄنۍ چھُ تِمن چھُ الگ طریٖقہٕ تہٕ اَسہِ چھُ الگ طریٖقہٕ۔ یِم گۄڈٕنِکہِ مرثی ہٕنٛدۍ ترٛےٚ پڑاو چھِ حقیٖقتاً أکِس عزادارس مضموٗن کِس اندس پٮ۪ٹھ واتناوان۔ لہذا یُتھُے یہِ مجلس منٛز یِیہِ، یہِ گژھِ حقیٖقتاً یِمن ترٛٮ۪ن پڑاون دریافت کرُن۔ یُتھُے یہِ دریافت کرِ، أمۍ سٕنٛز عقل واتہِ پایہِ تکمیٖلس۔ توٚتام ہیٚکہِ نہٕ یہِ مضموٗن کِس کُنہِ أکِس لفظس پٮ۪ٹھ تہِ کتھ کٔرِتھ۔ کیازِ؟ یوٚتام نہٕ یہِ دریافت حقیٖقت وٕچھِ یِمن ترٛٮ۪ن پڑاون ہُنٛد، أمۍ سٕنٛز عقل واتہِ پانے پایہِ۔ دوٚیِم پڑاو کوٚرُم تُہنٛدِس خدمتس منٛز عرض۔ مصنفس چھُ ونُن وجودِ یوسف علیٰ نبی علیہ السلام۔ وۄنۍ سپنم عصایہِ پیٖری الفِ احمد رسولِ امیٖنا۔ دوٚپُن، عصایہِ پیٖری اگر پروردگارس چھُ، سُہ کُس چھُ؟ یعنی یِتھ پٲٹھۍ زن زمینس پٮ۪ٹھ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم أسۍ محمد چھِ ونان، یِتھے پٲٹھۍ چھُ آسمانس پٮ۪ٹھ أمِس لقب احمد۔ تَوے چھُ پروردگار ونان، دپان، اگر میون عصایہِ ہُنٛد پیٖری چھُ، سُہ چھُ جناب رسول اکرم صلی اللہ علیہ وسلم۔ سۄکھنٕچ کتھ سٲری ؤنِو۔ فہیم زانن سۄکھنٕچ کتھ۔ صلوات پٔرِو۔ فہیم زانن سۄکھنٕچ کتھ سٲری، ؤنِو کتھ سٲری۔ فہیم زانن سۄکھنٕچ کتھ۔ یُس ییٚتٮ۪تھ سانہِ پننہِ جایہِ نعتُک چھُ گیرامے، نعتُک چھُ اتھ منٛز متا نعتُک چھُ۔ بیٚیہِ اَکہِ لَٹہِ۔ فہیم زانن سۄکھنٕچ کتھ سٲری، فہیم زانن سۄکھنٕچ کتھ۔ نعتُک چھُ گیرامے اتھ منٛز متا نعتُک۔ بُلند صلوات پٔرِو۔ اتھ خوابس فہیم زانن سۄکھنٕچ کتھ سٲری۔ یعنی ییٚلہِ کتھ سٲری گٔے، یہِ اوس یِہوٚے خواب، عزیزِ مصر سُنٛد خواب۔ أمۍ وُچھ ستن گٲون ہٕنٛدۍ کلہٕ کھسان امہِ دٔریایہِ نیٖل منٛز۔ سٲری أنِکھ خوابس تعبیٖر کرنہِ، مگر کُنہِ جایہِ آیہِ نہٕ أمِس برابری، کُنہِ جایہِ گوٚو نہٕ أمِس دٔریافت۔ پتہٕ ؤتھۍ یِمے، یِموٕے منٛز ووٚتھ سُہ اکھ، دوٚپنس، چٲنِس قیدس منٛز چھُ اکھ جوانا، انہٕ سُے یوٗرۍ، حقیٖقتاً چھُ سُہ تعبیٖر۔ جناب حضرت یوسف علیٰ نبی علیہ السلامن کوٚر تعبیٖر اتھ خوابس۔ دوٚپنس، ییٚتہِ چھُ قحط یِنہٕ وول، یی مصنف ونان۔ فہیم زانن سۄکھنٕچ کتھ سٲری، اتھ منٛز متا نعتُک چھُ گیران۔ ییٚمِس مصنفس چھُ الگ طریٖقُک سلسلہٕ، أمِس چھُ سلسلہٕ یہِ، دوٚپُن، اگر بہٕ نعتِ رسول اللہ صلی اللہ علیہ وآلہ وسلم بیان کرٕ، دۄشوے نام چھِم پکناوٕنۍ۔ اگر نامِ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم ہٮ۪مہٕ، سۭتۍ چھُم پکناوُن جناب حضرت یوسف علیٰ نبی علیہ السلام۔ کیازِ عنوان چھُس مرثی۔ دپان محبو بخولی از بضاعت جنس گولی، جنس بخولی از بضاعت جنس بخولی از بضاعت جنس گولی، ؤنِو جنس۔ بخولی از بضاعت جنس۔ کیٛاہ کرِ نعتِ رسول اللہ؟ دوٚپُن، قحط سٲلی چھےٚ گژھان، ییٚمِس چھُ قحط سٲلی، ہُہ قحط وَنُن۔ دوٚپُن، نہ، ییٚلہِ أسۍ چھِ وَنان نعتِ جناب رسول اکرم، اَسہِ چھُ الفاظن ہُنٛد قحط گژھان، اَسہِ چھُ جملن ہُنٛد قحط گژھان، اَسہِ چھُ شٲعری ہُنٛد قحط گژھان۔ بخٲلی از بضاعتِ جنس گٲلی تھاوس کیٛاہ پیشکش؟ دوٚپُن، مےٚ نِش نہٕ کِہیٖنۍ چھُنہٕ، مےٚ نِش چھُنہٕ جمع کِہیٖنۍ، مےٚ نِش چھُنہٕ موجوٗد کِہیٖنۍ، یہِ بہٕ برونٛٹھ کُن ہٮ۪تھ گژھٕ ہا جناب رسول۔ دوٚپُن، باوجوٗدِ بہٕ وَنو حضرت یوسف علیٰ نبی علیہ السلام، دوٚپُن، مےٚ نِش نہٕ کِہیٖنۍ۔ دوٚپُن، تُہۍ واتناوو مقصدس، اگر گرٕ بار ترٛوومُت چھُ۔ دوٚپُن، تۄہہِ آسہِ یاد، ییٚلہِ حضرت یوسف علیٰ نبی علیہ السلامس بوٗلۍ لٔج، تمام یِم زن رئیس ٲسۍ، یِم زن پونٛسہٕ وٲلۍ ٲسۍ، ساروی ٲس لٲن کٔرمٕژ، کیازِ أمِس اوس سٮ۪ٹھاہ حُسن، سٮ۪ٹھاہ خوٗبصوٗرت اوس حضرت یوسف۔ یعنی اتہِ لٔج اتھ بازرس منٛز بِر، اتہِ گٔے بھیٖڑ جمع۔ ہر اکھا چھُ آرزو کران، بٕے نتہٕ بٕے ہٮ۪من حضرت یوسف۔ دوٚپُن، تۄہہِ آسہِ سۄ بٔڑ زٔنۍ یاد۔ کۄس بٔڑ زٔنۍ؟ یۄس سٕتھرٕ کون ہٮ۪تھ درٛاے حضرت یوسف علیٰ نبی علیہ السلامس۔ أمِس ٲس اُمید، دَپان، پگاہ روزٕ بہٕ دعویٰ گیر پروردگارس نِش زِ مےٚ پٮ۪ٹھ گژھِ نہٕ سوال گژھُن، کیٛاہ چون نبی اوس بازرس منٛز، ژٕ آیکھ نہٕ تٔمِس کِہیٖنۍ؟ یہِ بُزرگ موج ٲس اتھ پھمبس سۭتۍ کران، یہِ درٛاے یِہوے پھمب ہٮ۪تھ، یہِ کوٚرُن قصد پانس سۭتۍ، کیٛاہ پتہ بہٕ تہِ ما ہٮ۪من اتھ پھمبس۔ تُہۍ تہِ چھِو پنُن گرٕ بار ترٛٲوِتھ آمٕتۍ۔ جناب زہرا کٔرنو یہِ پرُن قبوٗل۔ خدا کٔرِن غربتٕچ تعزیدٲری قبوٗل۔ اَسہِ تہِ کیٛاہ چھُ، اَسہِ تہِ کیٛاہ چھُ، أسۍ چھِ برونٛٹھ کُن ہٮ۪تھ گژھو جناب رسول۔ اگر حاجتھا چھُ کٲنٛسہِ، مُشکِلا چھُ کٲنٛسہِ، مُہِما چھُ کٲنٛسہِ، دودا چھُ کٲنٛسہِ، یعنی دود چھُنہٕ اَکے رنٛگہٕ آسان، یہِ چھُ الگ الگ طریٖقہٕ آسان۔ اَڑٮ۪ن چھِنہٕ حاجات گژھان روا، اَڑٮ۪ن چھُنہٕ پروردگار دود بوزان، اَڑٮ۪ن چھُنہٕ مُہِم بوزان۔ تۄہہِ چھُو ترٛےٚ أمسٕے ٹٲٹھِس نبی سٕنٛز۔ ییٚمِس ییٚمہِ رنٛگہٕ مُہِما چھُ، ییٚمہِ رنٛگہٕ دودا چھُ، یقیٖن کٔرۍزیو آز ییٚتٮ۪ن ترٛاووس برونٛٹھ کنہِ، دپوس، آز چھِ بیٚیہِ اَکہِ لٹہِ یتھ شبس منٛز سمیمٕتۍ أسۍ۔ پروردگارا، شفیع چھُ یِہوٚے سرور کائنات جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ خدایا، سٲنۍ مشکل کٔرۍزِ آسان، سٲنۍ حاجات تھٲیزِ روا۔ بہٕ وٕچھٕ نا کِتھ پٲٹھۍ دیوالو کرٛیکھ چھِ، ہاں؟ دوٚپُن، بہٕ تہِ پانس سوت ؤنِو بہا آنس بہٕ۔ صلوات پٔرِو۔ توٚت تام روٗز زبردست۔ یہِ ما نزدیٖک پہم تُہۍ اَنہٕ مولا سُنٛد دۄد، أمۍ سٕے ٹٲٹھِس نبی سٕنٛدِ دۄد۔ پننِس یوسفس، یُس ییٚتٮ۪تھ تھوٚد پہم وَنہِ نا، مشتری بلاگ مشتری۔ دوٚپُن، بہٕ تہِ روزٕ اَتھ لٲنہِ منٛز۔ تُلِو نا اَتھٕ سٲری، اگر حاجتھا چھُو کٲنٛسہِ۔ دوٚپُن، مےٚ کیٛاہ غم چھُ پانو آگہٕ سٕنٛز ستھ چھَم پانو۔ قبوٗل کتھن ہُنٛد سارنٕے چھُنا یاد۔ مےٚ سپنم سُے خریدار کرم کو۔ چھُنا کٲنٛسہِ مُشکِل؟ چھُنا بیٚیہِ وَنَے زٕ وَنَے اَتھ وَدنَس۔ آے بہٕ کَس یہِ دود وَنہٕ، آگ میٛانیو۔ تُلِو نا حظ، اگر حاجتہ چھُ کٲنٛسہِ، مےٚ چھُ سُے خریٖدار خیام کو۔ اَسہِ تہِ چھَنا یِہوٚے اُمید، عزادارو، اَسہِ تہِ چھَنا یِہوٚے اُمید۔ آ، گرٕ بار لٔگۍ نو میون اَتھ بدنس۔ چھُنا بٮ۪مار دار کٕہٕنۍ مجلِس منٛز؟ آے بہٕ کس آلو دِمے آگ میانیو۔ تہٕ پَنُن روٗزِو مےٚ تُہۍ وَنان۔ مےٚ چھُ سُے خریٖدار خیام کو۔ دوٚپُن، ییٚلہِ نہٕ کِہیٖنۍ، ییٚلہِ نہٕ کِہیٖنۍ، توتہِ بوزِ میٛٲنۍ اَکھ کَتھ، توتہِ بوزِ اَکھ دود میون، گرٕ بار لٔگۍ نو میون اَتھ بدنس، میٛانہِ جوٲنی لٔگۍ نو اَتھ بدنس۔ آے مےٚ کیٛاہ غم چھُ آگ میٛانیو۔ شاید چھُ منٛدچھان آلو دِنس۔ اگر حاجتہ چھُو کٲنٛسہِ، مُہِما چھُو کٲنٛسہِ، دِیِو نا آلو۔ مےٚ چھُکھ ژٕے خریٖدار خیام۔ جناب زہرا کٔرنو یہِ آلو دیُن قبوٗل۔ یقیناً، یقیٖن تھٲیِو، سانٮ۪ن بٮ۪مارن گژھِ شفا۔ ییٚمہِ انہٕ گژھکھ دادٮ۪ن دوا۔ آے دٲدۍ لد آمُت چھُسَے۔ آگ میٛانیو، اَکہِ لَٹہِ آلو بوز آگ میٛانیو۔ چھُنا بٮ۪مار دار کٕہٕنۍ؟ مےٚ سپنم سُے خریٖدار کٲفی چھُ واللہ۔ جناب زہرا کٔرنو یہِ آلو دیُن قبوٗل۔ مےٚ سپنم سُے خریٖدار خیام۔ أسۍ دَپو سٹارٹ نبی۔ آز تام ووت اَسہِ رٮ۪تھ ودان امام حسینس۔ وۄنۍ بوزکھ نا یہِ اکھ دود سون، أسۍ چھِ بٮ۪مار دار۔ اَسہِ چھِ گرن منٛز بٮ۪مار، ہسپتالن منٛز بٮ۪مار۔ اگر یتھ مجلس منٛز کانٛہہ بٮ۪مار چھُ، تُلِو نا اَتھٕ۔ خدایا شفیع ژوٗرِم امام، سید الساجدین، حضرت امام زین العابدین۔ خدایا، سُہ بٮ۪مارِ کربلا، یسُنٛد ماز زنجیرو کھیوٚو۔ خدایا، پروردگارا، اَسہِ چھُنہٕ تگان منٛگُن، مگر ژےٚ چھُے تگان بہتر بوزُن۔ خدایا، شفیعن منٛز جناب زینبن تِم آلو، یِمو آلوو لرِ لرِ پھیرنو بدن حضرت عباس۔ پروردگارا، تسبیح چھم پرٕنۍ، بیٚیہِ روٗزِو مےٚ تھوٚد پہمتھ روزُن۔ اکھ پیٖرِ عالم جوانِ لاپتہ، بیٛاکھ جوانِ۔ احمد حضور، صلوات پٔرِو نا۔ اگر تہِ رژھِ نا مدد کٔرِو۔ رژھِ نا روٗزِو تھوٚد پہمتھ آواز۔ اکھ پیٖرِ عالم جوانِ لاپتہ، بیٛاکھ جوانِ۔ باطنی تہٕ ظٲہری، اخوانِ باطنی تہٕ صلوات پٔرِو۔ وۄنۍ حض چھُم نہٕ پوشٲنی۔ تِمن بارنٮ۪ن اَکُے سُہ زٕ تنو تہٕ درٛیٹھ یِوان۔ صلوات پٔرِو۔ چھِ لیکھان بٲے سٕنٛزِ بویہِ بوے سٕنٛزِ بویہِ۔ صلوات سوٗزِو۔ بٲے سٕنٛزِ بویہِ بوے سٕنٛزِ بویہِ۔ کرِ ہے آرزو بوے کرِ۔ صلوات پٔرِو۔ بوے سٕنٛزِ بویہِ بوے سٕنٛزِ بویہِ۔ آرزو، صرف پٔرِو تُہۍ آرزو۔ بوے کرِ ہے آرزو۔ صلوات سوٗزِو۔ حسنِ یعقوبی، حسنِ یعقوبی۔ آرزو ننہِ ہیٚکھ آرزو۔ صلوات سوٗزِو۔ جناب زہرا کٔرنو دیٖن دُنیا آباد۔ اللہ کٔرنو یہِ پانہٕ۔ لیکھان تفسیر سورہ یوسفس اندر۔ عٲلما۔ یقینا۔ با یقینا۔ ییٚلہِ سپُن حضرت یوسف روانہٕ باین سۭتۍ۔ تہٕ تھٲے یعقوب تہِ روانہٕ، اَتَے درٛاس روان۔ ییٚلہِ یِمو بایو قصد کوٚر، وۄنۍ نِمون أسۍ بوے پانس سۭتۍ۔ یِمو 10 بایو۔ صرف امہِ رایہِ درٛاے یِم زِ اگر یہِ پانس سۭتۍ نِمون، واپس چھُنہٕ اَنُن۔ تہٕ بابس نِش اوٚنُکھ تشریف۔ عرض کوٚرُکھ، باب صاحب، أسۍ ییٚمہِ ساتہٕ تہِ چٲنِس خدمتس منٛز یِوان چھِ، ہمیشہِ ٲسۍ وٕچھان جناب حضرت یوسف علیٰ نبی علیہ السلام تہٕ دٔچھِنۍ کِنۍ بِہِتھ۔ پانس نِش دوٗر چھُو نہٕ أمِس تُہۍ تھاوان۔ باب صاحب، اَسہِ چھُ تمنا، اَسہِ اوس آرزو، یِتھ پٲٹھۍ أسۍ چھِ دُنہِکِس کارس نیران، یِتھ پٲٹھۍ أسۍ چھِ یہِ پنُن جب ہٮ۪تھ نیران، أسۍ ٲسۍ تمنا کران، یہِ بوے سون تہِ گژھِ اَسہِ سۭتۍ آسُن۔ یعنی یہِ آیہِ یِم فریب کرنہِ پننِس بابس۔ کیازِ یُس زن نبی آسہِ، یہِ چھُ وٲقف آسان پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ دٔلیٖلہِ ہُنٛد۔ جناب یعقوب علیٰ نبی علیہ السلامن دیُتُکھ نہٕ واریاہس کالس جوابٕے۔ پگاہ ییٚلہِ گاش پھوٚل، یہِ چھِ یِم قصد کٔرِتھ، وۄنۍ چھُ اَسہِ بوے نیُن پانسٕے سۭتۍ۔ اتھ رٲژ منٛز چھُ خواب وٕچھان حضرت یعقوب علیٰ نبی علیہ السلام۔ أمۍ وٕچھ کینٛہہ دٔرِنٛدٕ جانور حملہٕ کران حضرت یوسف علیٰ نبی علیہ السلام۔ یِہوٚے خواب چھےٚ مُسلسل أمۍ سٕنٛز بیٚنہِ وٕچھان۔ أمۍ وٕچھ تُلٕرۍ فوجا حملہٕ کران حضرت یوسف علیہ السلام۔ أتی صُبحن یِم بٲے بارٕنۍ آے تہٕ یہِ أمِس بٲیِس کٔرٕکھ تھپھ، ؤتھۍ تہٕ درٛاے۔ صرف یِمن لمحاتن درٛاے یِم سورُے خانواد پتہٕ پتہٕ حضرت یوسف علیہ نبی علیہ السلام۔ صرف امہِ وجوٗدٕ زِ امہِ برونٛہہ اوس نہٕ حضرت یوسف گرِ نٮ۪بر درٛامُت، یہِ اوس گۄڈٕنیُک چکر حضرت یوسف علیہ نبی علیہ السلام۔ سٲری درٛاے، مگر أمِس بیٚنہِ چھُ دِل بے قرار، کیازِ یہِ چھُ دُنیہُک دستوٗر تہِ یُتھُے۔ اگر بٲیِس آسان چھُ کینٛہہ، أمِس بیٚنہِ ٲسۍتن کوتاہ تہِ ملال بٲیِس سۭتۍ، مگر یِمن چھُ پروردگارن یہِ عظمت، یِمن چھُ یہِ دود، یِمن چھُنہٕ یہِ بٲے دود مشان۔ کیازِ اگر رژھِ ہنا یِمن بٲیِس شامن ژیر گژھِ، یِم چھِ بے قرار آسان۔ یعنی یِم چھِ أکسٕے أکسٕے پرٛژھان، "ژےٚ ما وُچھتھ؟ کیازِ لوٚگُس ژیر؟ کیازِ لوٚگُس وقت؟" کیازِ یِمن چھُ یُتھُے دودُے یہِ بایہِ۔ یتھ منٛز چھُ انشاءاللہ واریاہ جوان، یِمن گرن منٛز بیٚنہِ چھِ، کیازِ یِم چھِ امِچ بہتریٖن حقیٖقت زانان۔ یُتھُے یِم سٲری أمِس پتہٕ پتہٕ درٛایہِ، یِتھ پٲٹھۍ أسۍ دُنیٲیی اعتبار کانٛہہ مقام چھُ آسان، کٲنٛسہِ زوارس ییٚلہِ أسۍ سۭتۍ چھِ نیران، کُنہِ مقامس تام یا چوکس تام چھِو تُہۍ نیران، پتہٕ ٲسِو تُہۍ واپس پتہٕ گرن پھیران۔ یِتھے پٲٹھۍ درٛاے یِم سٲری سۭتۍ۔ حضرت یعقوب علیہ نبی علیہ السلام چھُ تھپھ کٔرِتھ حضرت یوسف علیہ نبی علیہ السلام۔ تہٕ یُتھُے أمۍ سُنٛد یہِ اَتھٕ أمِس نِش جُدا ییٚمۍ مُصنِفن دوٚپُن، حضرت یوٗسُفس ٲس بیٚنہِ اکھ، تس زینب اوس ناو۔ بٲے مایہِ درٛایہِ ژٹان سیٖنا۔ یُتھُے یہِ نزدیٖک وٲژ بٲیِس، أمۍ کٔر بٲیِس دامنس تھپھ۔ ووٚننس کیٛاہ؟ ییٚلہِ أمِس بیٚنہِ تواریٖخس منٛز ناو چھِ پرٛژھان أسۍ، تواریٖخ وَل بہٕ وَنَے أمِس بیٚنہِ تہِ کیٛاہ چھُ ناو، أمِس بیٚنہِ تہِ ناو زینبٕے۔ اگر حٲضرٕے چھُو تُہۍ حٲضِر۔ أمۍ بیٚنہِ کٔر دامنس تھپھ۔ جناب یوٗسُف علیٰ نبی علیہ السلام ووٚتھُس، بیٚنہِ دٔے، ژےٚ کیٛازِ کٔرٕتھ مےٚ تھپھ؟ دوٚپنس، مےٚ کتہِ دِل ٹھہران چھُ بایو۔ حسینا بے قرار بیٚنہِ لٔج۔ أمۍ بیٚنہِ کیٛاہ صدا دیُت؟ دوٚپنس بایو، بنو بایو ترٛاوَے تھپھ اصلا۔ ؤنِو نا۔ بنو بایو ترٛاوَے تھپھ۔ پریشانے خوابا وُچھُم گٔیَس۔ آمُد موضوع۔ رازدار پٲٹھۍ وُچھمُت موضوع۔ لٔج مےٚ میٲنۍ جوٲنی یَتھ وَننَس۔ بنو بایو ترٛاوَے تھپھ اصلا، بنو بایو ترٛاوَے تھپھ۔ سیٖدٕ وٲتِتھ ووٚنُن پریشانے خوابا وُچھُم گٔیَس۔ اے بایا، بہٕ کتہِ ترٛاوَتھ ژٕ؟ مےٚ نے قرارٕے لگہِ۔ مےٚ چھُنہ خواب وُچھمُت، عزادارو ووٚن مگر ضروٗرت واتنس۔ تۄہہِ ما پیٚیہِ کانٛہہ بیٚنہِ یاد؟ تۄہہِ ما پیٚیو کانٛہہ زینب یاد؟ بایا، ؤنِو نا۔ بنو بایو ترٛاوَے تھپھ۔ پریشانے خوابا وُچھُم گٔیَس۔ بھائی، مےٚ چھُ خواب وُچھمُت۔ آمُت موضوع اَتھ وَننَس۔ آ لٔج مےٚ میٲنۍ جوٲنی۔ یِمن جوانن یِژھٕے بے قرار ٲس شبِ عاشورہ جناب زینب۔ یِژھ بے قرار یہِ بیٚنہِ ٲس، یقیناً آسہِ جناب زینبن تہِ خواب وُچھمُت۔ اَتھ شبِ عاشورٕچ رٲژ منٛز، آ لٔج مےٚ میٲنۍ جوٲنی۔ مگر یہِ مُصنِف دپان مرگو یِتھے پٲٹھۍ پیٚم زینب کربلا۔ کربلا پٔرۍزیو ژھوٚٹ، ہا؟ یِتھے پٲٹھۍ پیٚم زینب۔ یُس ییٚتٮ۪تھ تٔمِس چھُ ییٚلہِ بٲیِس نیران۔ ییٚلہِ کٕنو۔ میٲنۍ جوٲنی لٔگۍ نہٕ وَتھ وَدنَس۔ صبر کٔرِو نا، پتہٕ بِہِو نا۔ میون زُو لٔگۍ نہٕ وَتھ وَدنَس۔ ییٚلہِ جناب زینبن وُچھ امام حسین میدان نیران، مگر جناب زینبن ژھٔنڈٕس باکھ، کیٛاہ دوٚپنَس؟ دوٚپنَس، بایو، بہٕ چھَس نا زانان ژٕ گژھہم جُدا۔ اے وَدن والیو، چھَس نا زانان ژٕ گژھہم جُدا۔ فوج والے زنجیٖر کٔرِتھ مےٚ نِنَے بہٕ۔ پتہٕ بِہِو نا، زٕ چودھری، یاد چھِ مےٚ میٲنۍ جوٲنی۔ صرف ؤتھِو تُہۍ بَڑِ بَڑِ۔ صرف ؤتھِو تُہۍ بَڑِ بَڑِ۔ چھَس نا زانان گژھہم جُدا۔ تُہۍ کٔرِو مےٚ نَرِ اَندَر۔ تُہۍ کٔرِو مےٚ نَرِ جناب زینب نہِ لولہٕ نٮ۪بر۔ زنجیٖر کٔرِتھ مےٚ نِنَے بہٕ۔ پتہٕ بِہِو سٲری، سون دور چھُ وَدنَس۔ آ، میٲنۍ جوٲنی لٔگۍ نہٕ وَتھ وَدنَس۔ میون زُو لٔگۍ نہٕ وَتھ وَدنَس۔ جناب زہرا کٔرنو یہِ بَڑِ بَڑِ وَدُن قبوٗل۔ حضرت زہرا کٔرنو یہِ زیارت قبوٗل۔ پروردگارا، شفیعن مےٚ یِہوٚے ترٛۄکھلَتھ زینب۔ سٲری تُلِو نا اَتھ دِل پھٕٹِتھ۔ پروردگارا، أکۍ عزیٖزن چھُ التماس دعا کوٚرمُت۔ تٔمِس چھُ بیمار گرس منٛز۔ پروردگارا، زیرِ علاج چھُ سُہ بیمار۔ خدایا، شفیعن مےٚ جناب زینبن یِمے آلو، یِمو آلو بے قرار کوٚر حضرت سید شہدا۔ یا اگر یتھ مجلس منٛز کانٛہہ بیمار ییٚتٮ۪تھ حٲضِر چھُ، یا اگر گامس منٛز چھُ کانٛہہ بیمار، پروردگارا، ییٚمے آنہٕ کرُکھ دادٮ۪ن دوا، مرضن کرُکھ شفا۔ مےٚ پرٛٲرِو تُہۍ۔ صرف امہِ باپتھ پرٕ بہٕ کُنُے زوٚن نرم نرم۔ یِم جوان ودن صرف جناب زینبس بڑِ بڑِ، تٔمِس زینبس یۄس نہٕ کٕہٕنۍ روٗد پتھ۔ سۄ ودان مرگن پھٕٹرٲوٕس عباس مانہِ نیو۔ مےٚ چھا وتہِ پٮ۪ٹھ مرُن بیٚنہِ؟ صرف اوٚش، صرف اوٚش۔ آے بہٕ کس دود ونے، بیٚنہِ چھنا بٲیِس مُہِم ونان۔ مُہِمٕکۍ غم خار ودے پایو۔ جان چھُنہ کٕہٕنۍ یُس بے قرار گوٚو، مےٚ سا زینب پیٚیہِ یاد۔ آے اگر سٲری تھکنَے لیل کرنس، بہٕ ما چانہِ دادِ تھکے پوٚترو۔ علی اکبر اکہِ اَندٕ ڈولان، امام حسین اکہِ اَندٕ ڈولان، نرِ ژوٚٹ قداوار بیٚکہِ اَندٕ ڈولان۔ آے کمن جوانن لیل کر عباس مالنیو۔ یقین چھُم، یقین چھُم، یُس جوان ییٚتٮ۪تھ ودنے روزِ مےٚ۔ اکبرس چھنا بیٚنہِ ژھانڈان بیٚنہِ لٲج۔ ونان، بہٕ گژھٕ تور ونے بایو۔ بہٕ ما ژےٚ ورٲے شوٗبان چھَس بیٚنہِ۔ وۄنۍ چھُ امام حسین ادریس، وۄنۍ بِہِو تُہۍ پتھر، وۄنۍ بِہِو تُہۍ پتھر، مےٚ دِیِو یہِ مِصرٕ پرنہٕ۔ امام حسین ووٚتھُس، زینب، زینب، مےٚ چھِ پَے بہٕ گژھٕ جُدا، بہٕ گژھٕ یورٕ، بہٕ یِمَے نہٕ اورٕ۔ یہِ تہِ چھَم پَے، یہِ تہِ چھَم پَے۔ ژےٚ چھُے ییٚتہِ پٮ۪ٹھ واتُن شام، مگر یِم کورِ نیٖزٮ۪کھ پانَس سۭتۍ، بہٕ نِمہٕ گبر پانَس سۭتۍ۔ وۄنۍ کَرَکھ نا صبر، مےٚ دِیِو وَننہٕ۔ زینب، وۄنۍ کَرَکھ نا صبر تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ حضرت یوسفنہِ بیٚنہِ کوٚر۔ جناب زینب ؤژھٕس، بایا، تٔمِس بیٚنہِ تہٕ مےٚ بیٚنہِ چھَنا فرق۔ دوٚپنَس بایو، ییٚلہِ تُہۍ جوٚد کٔرِو، امام حسین جوٚد، یہِ زینب ؤژھٕس۔ دوٚپنَس، تَس بیٚنہِ ما اوس لَلوُن کانٛہہ یتیٖما؟ تَس بیٚنہِ ما اوس لَلوُن کانٛہہ یتیٖما؟ زُہدانے، مےٚ چھِ نا لَلوٕنۍ چاے زُہدا۔ پتھر بِہِو نا، پتھر بِہِو نا، زُہدا، پتھر بِہِتھٕے ؤنِو تُہۍ۔ یُتھ سٲری وَدَن، یُتھ سٲری کَرَن ماتم۔ دوٚپنَس، تٔمِس بیٚنہِ ما اوس لَلوُن کٕہٕنۍ؟ دوٚپنَس، بایو، تَس بیٚنہِ رایو اَکُے تہٕ ٲسِس بیٚیہِ کانٛہہ۔ مَتہِ یوسفنہِ درٛاس جان۔ وۄنۍ بِہِو تُہۍ پتھر سٲری۔ یِم اَنٛدٕ اَنٛدٕ بُزرگ چھِ، یِم روزنو اِستاد۔ جناب زینب چھِ اَتھ لانٛکمہِ تھپھ کٔرِتھ۔ امام حسین چھُ ذوالجناحس پٮ۪ٹھ سوار، عزادار۔ جناب زینبس ژٔج باکھ نیٖرِتھ۔ کیٛاہ؟ آہ بایو۔ گژھ بہٕ وۄنۍ چھُ ہم ہوا۔ تٔمِس چھُ وَدُن، تٔمِس چھُ ماتم کرُن، تٔمِس چھُ لیلہٕ کرُن۔ آ، وۄنۍ دِمو وٕچھو اَتھ وَدنَس۔ آے بلاے آے دُنیاہَس۔ بابا، امام حسین چھُ یِمن جوانن ونان، یِم اَندٕ چھِ بِہِتھ۔ ییٚلہِ علی اکبر گُرِ پٮ۪ٹھ پتھر پیوٚو، داد دیُن، بابا، اے بابا، اے بابا، وَلہٕ لبکھ نا مےٚ، اے بابا، علی اکبر لبہن نا۔ مقتل کران روایت، ییٚلہِ امام حسین ژھانٛڈنہِ درٛاو علی اکبرس، واریاہن جاین پیوٚو پتھر امام حسین، واریاہ دب لٔگۍ امام حسینس سزا۔ ییٚلہِ علی اکبرس شہادتس پٮ۪ٹھ ووت، علامہ عرفان حیدری ونان، دوٚپُن، زانٛہہ اوس نہٕ علی اکبرن بابس موٚنگمُت کینٛہہ، مگر امہِ ساتن کٔر امام حسینن کتھ یِمن جوانن، یِمن وننٕے روٗد۔ امام حسین ووٚنُس، اکبر لوٚگ یہِ بابہٕ، زانٛہہ چھُتم نہٕ موٚنگمُت کینٛہہ، آز منٛگہٕ ہم نہ کینٛہہ، آز منٛگہٕ ہم نہ کینٛہہ، لوٚگ یہِ بابہٕ۔ علی اکبرن کٔر گۄڈٕنِچ کتھ، عرض کوٚرُم، بابا، یتھ مجلس منٛز چھا زوار کانٛہہ؟ عرض کوٚرُم، بابا، اے بابا، لوٚگ یا اکبر بابا، اے بابا، لوٚگ یا اکبر، گۄڈٕنیُک تمنا چھُم بابا، بہٕ وٕچھن پنٕنۍ بیمار بیٚنہِ۔ اگر حٲضری چھُ مجلس منٛز، اے بابا، بہٕ وٕچھن بیمار بیٚنہِ۔ اللہ اکبر۔ امامن کوٚڑ دستِ نازنیٖن نٮ۪بر، دوٚپنس، اکبر ترٛاو ییٚمہِ اتھِ منٛز نظر۔ اگر زوار چھُو مجلس منٛز کانٛہہ یا شوق چھُو کٲنٛسہِ، ییٚلہِ علی اکبرن اتھِ منٛز نظر ترٛٲو، یہِ بیمار بیٚنہِ وٕچھُن تٔتھۍ مدیٖنہٕ کِس سرحدس پٮ۪ٹھ۔ کران علی اکبر بایو۔ صبر کٔرِو، صبر کٔرِو۔ امام حسین ووٚنُس، اکبر، دوٚیِم کتھ کیٛاہ چھے ونٕنۍ؟ مےٚ چھُ یقیٖن، تریشم میدانٕچ اگر ودنے آسہِ کانٛہہ، اے بابا، مےٚ چھِ جگرس دگ، اے بابا، مےٚ چھِ جگرس دگ، مےٚ کٔرِکھ نا یہِ نیزٕ شکمس نٮ۪بر، مےٚ کٔرِکھ نا نیزٕ نٮ۪بر۔ اللہ اکبر۔ امام حسینن روٚٹ، امام حسینن روٚٹ اکھ زانوے نازنیٖن زمینہِ کربلاہس۔ اللہ اکبر۔ امام حسین کٔر تھپھ نیزس۔ علی اکبرن کٔر آواز، عرض کوٚرُن، بابا، اے دِکھ نا عالم بابس مشکل کُشاہس۔ دِکھ نا بابس امیر المومنینس آو۔ دَپُس، وَن یہِ چھا خیبرٕکۍ دروازٕ کوٚت گوٚو؟ صبر کٔرِو۔ مقتل ونان امام حسین گوٚو رَمان۔ یوٗت گوٚو رَمان اَتھ نیزس۔ نیزس سۭتۍ درٛاو جگر مُبارک۔ آے بابا، یُس جوان ییٚتٮ۪ن تٔمِس عالم ماتم کرِ، چون تہٕ مرنٕچ تریشا داغ۔ سارے برادر چھِ یتھ مجلس منٛز، ودن وٲلۍ چھِ یتھ مجلس منٛز، مگر بیدار ونان مصنف، دود ونان مصنف، کیٛاہ رووُکھ یعنی وۄنۍ ما سیٖنہٕ وٲیِتھ عزیٖزا امام حسینس چھُ۔ شاہ حیدری دِتۍ فریاد شاہ۔ کثرت۔ پھُٹیوس وۄنۍ۔ پتھر، بس پرواے۔ ضروٗرت گوٚو وۄتھُن۔ سٲری بِہِو پتھر۔ جناب زہرا کٔرنو یہِ وطن قبوٗل۔ حضرت زہرا کٔرنو یہِ زیارت قبوٗل۔ امیر المومنین ونان، بابا أزۍ پھُٹیوس ڈۄکیوس وۄنۍ زا۔ پترا وۄسہِ نہٕ زانٛہہ، چانہِ پٮ۪نہٕ سٮ۪دٕ نہٕ زانٛہہ۔ مگر آز چھُو آمٕتۍ صرف اَمہِ باپتھ۔ کۭژاہ تھٔچ جناب زینب۔ کتھو بغٲر سونتس۔ اکہِ دربار چھِ زینب نیران، بیٚکہِ دربار چھِ واتان۔ اکہِ بازرٕ چھِ نیران، بیٚکِس بازرس چھِ واتان۔ بہٕ وَنہٕ اکھ زٕ بند، بس أتی ترٛاوٕ۔ ییٚلہِ یٔژ کالا گُزریو جناب زینب شام کِس زِندانس منٛز، اَمہِ پتہٕ سوٗزُس شیٚچھ یِمو بدکارو، یا زینب، وۄنۍ چھُے واپس گژھُن مدیٖنہٕ۔ حضرت امام زین العابدینس چھِ فرمٲیش کران حضرت زینب سلام اللہ علیہا، یِمن لعینن وَن أسۍ نیرو واپس، مگر یُس تۄہہِ کربلا ماردار کوٚروٕ اَسہِ، یُس تۄہہِ کربلا لوٗٹھ کوٚروٕ اَسہِ، تَمہِ لوٗٹہٕ مالہٕ منٛز نِیو تِم ژادرٕ اَسہِ تۄہہِ، اَسہِ دِتو تِم ژادرٕ واپس۔ ییٚلہِ تبارکس پرٛژھو یِمن شبن ہٕنٛز حالات، دوٚپُن، یِمنٕے شبن منٛز، یتھ دوٚیمِس صفرس تام یا دٔہمِس صفرس تام، یِمنٕے دۄہن منٛز مۄیہِ امام حسینٕنۍ ٹٲٹھ کوٗر أتھۍ شام کِس زِندانس۔ یۄس کورِ تُہۍ ودنہِ چھِو آمٕتۍ از عزادارو۔ صرف چھِم زٕ بند پرٕنۍ، تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ مگر وۄنۍ چھُم اکھ آرزوٗ، اگر وۄنۍ رۄخصت ہٮ۪مو ییٚمہِ مجلسہِ منٛز حضرت زینبس، أمِس کورِ سۭتۍ، مگر ودان ودان نیرو ییٚمہِ مجلسہِ منٛز۔ ییٚلہِ أمہِ کورِ وفات کوٚر اتھ شام کِس زِندانس منٛز، مقتل ونان، نہ بٲنٛدِوانسٕے منٛز، کینٛہہ ونان نہ بٲنٛدِوان نٮ۪بر چھےٚ دفن۔ واریاہ رٮ۪وایتہٕ چھِ، مگر أسۍ ودوس، دپوس، بادشاہ بٲے، یہِ کوٗر مۄیے برونٛٹھ کنی، زنجیٖر ٲسٕس لٲلی۔ ییٚلہِ وفات کوٚرُن، حضرت امام زین العابدین چھُ اَکہِ اَندٕ شانس پٮ۪ٹھ، بیٚکہِ اَندٕ چھَس پۄپھ۔ دۄشوٕنی چھِ اَکٲے فِکر۔ بہٕ وٕچھٕ نا یہِ فِکر کٔمِس کٔمِس وَدنایہِ۔ فِکر چھَکھ اَکھ کیٛاہ؟ ییٚمۍ کورِ کوٚر وفات، مگر وۄنۍ کَتٮ۪تھ کَرہون دفن؟ کیٛازِ ییٚلہِ گَرِ نٮ۪بر اِنسان چھُ آسان، اگر کٲنٛسہِ مٲلِس گوٚبُر آسہِ سۭتۍ، پَتہٕ آسہِ دوٗر، یہِ گوٚبُر مَرِ سورُے، أمِس گژھِ ہا برداش بہٕ ترٛاوَن یہِ اَپٲری دفن؟ مگر وۄنۍ ییٚلہِ کوٗر آسہِ، یہِ چھےٚ امام حسینٕنۍ کوٗر، یہِ حظ چھِ جناب زینبس حوالہٕ۔ زٕ مصرٕ چھِ مےٚ پَرٕنۍ، بہٕ وٕچھٕ نا تُہۍ کوٗتاہ ہیٚکِو ؤنِتھ۔ وۄدناس مسافری منٛز مۄیہِ ہم کوٗرِ۔ اتھ مسافر لار ترٛاونس پۄپھ لٲجِی۔ پابند موٗجوٗب، لالچ مہ میٲنۍ جوان۔ آے شامن شام کوٚرُم عباس مالنیو۔ آسہِ مُشرتھس پیٚیہِ۔ یقیناً آسن وٕنکیٚنٕکۍ فریاد، یقیناً آسن ونان، آے مےٚ چھا زِندانسٕے منٛز مرُن۔ حسین مالِنیو۔ اَتہِ پٮ۪ٹھ واو پیوم بیٚنہِ لٲجِو۔ تھوٚد چھُو تۄہہِ وۄتھُن کینٛہہ، مگر بَڑِ بَڑِ چھُو تۄہہِ وَنُن۔ یہِ چھُسو بہٕ تۄہہِ ہلم دٲرِتھ، مگر بَڑِ بَڑِ ؤنۍزیو، درٛچھو جناب۔ جناب، ییٚلہِ تہِ تواریٖخس پرٛژھِو، ہر ساتہٕ چھُ پنُن رویہِ نازنیٖن کوٚرمُت جناب زینبن بسویہِ نجف، مگر امہِ ساتہٕ کوٚرُن نہٕ، امہِ ساتہٕ کوٚرُن کربلا کُن۔ ووٚدُن کیٛاہ؟ ووٚدُن تُہۍ گوٚوُم پانس پانس نیران بایا ہو۔ تُہۍ گوٚوُم پانس پانس نیران بایا ہو۔ بیٚنہِ لٔج۔ اے بیٚنہِ کِتھ پٲٹھۍ بٲیِس گرٛاو کران، یہِ چھُنہٕ تُہۍ بیٚنہِ۔ اے توتہِ بوٗزِو۔ تُہۍ گوٚوُم پانس پانس نیران بایا ہو۔ بیٚنہِ مےٚ کوٚر عرض زبان سۭتۍ۔ آے مرگن زنجیٖر کٔرِتھ کٔڑِس بایو۔ مےٚ کتہِ پتہ ٲس سکیٖنہٕ وتہِ پٮ۪ٹھ مریم بیٚنہِ۔ آے چون امانت بٲلوان دۄشتو سوٗن میانہِ بایو۔ ییٚلہِ سۄ بیٚنہِ ہُنٛد ملال گژھی بیٚنہِ لٲج۔ تُہۍ گوٚوُم پانس پانس نیران بایا ہو۔ بیٚنہِ لٔج۔ مےٚ چھُ یقیٖن، ییٚمہِ دٲری چھُنہٕ درٛی، ییٚلہِ ییٚمہِ اِمام بارٕ منٛز نیٖرِو، یقیٖن چھُم، اگر راتس نِندٕر یِیو، ییٚلہِ یہِ جملہٕ بوٗزِو، ییٚلہِ یہِ مِصرٕ بوٗزِو، اَکہِ لٹہِ پَرو بیٚیہِ۔ تُہۍ گوٚوُم پانس پانس نیران بایا ہو۔ بیٚنہِ آے گوٚوُم پانس پانس نیران بایا ہو۔ سٲری ژھٹِو نا باد جناب زینب نہِ۔ تُہۍ گوٚوُم پانس پان۔ مےٚ چھُ یقیٖن بدل باغ ترٛٲیِو۔ بدل باغ ترٛٲیِو بڑِ بڑِ۔ تُہۍ گوٚوُم پانس پانس نیران بایا ہو۔ مےٚ کیٛاہ آسہِ مٔشرٲوتھس بایو؟ مےٚ اوسا یِہوٚے دۄہ وٕچھُن بیٚنہِ؟ جناب زینبن، اگر کانٛہہ چشمہٕ آسٮ۪س، حضرت زینبن دیُت منسوٗب، یہِ کوٚرُن آلو علی اکبرس۔ دوٚپنس۔ دوٚپنس، کیٛاہ؟ یہِ کوٗر چھَس نا أتی زنجیٖرو سان۔ دوٚپنس، پوٚترو، بیٚنہِ چھے بے کس، بیٚنہِ چھے بے کس، بیب سکینو پراران سانس۔ وۄنۍ چھا وَننے کانٛہہ؟ بیٚنہِ چھے بے کس، بیب سکینو پراران سانس۔ بایہ ہو، بیٚنہِ۔ اگر کانٛہہ جوان بے قرار، صرف اَندٕ، صرف اَندٕ، سُہ روزِ اُستاد، سُہ روزِ اُستاد، مہ گٔے وَتہِ۔ ماتم کرِ، لیل کرِ۔ منتظر روزِ أتی اُستاد۔ بیٚنہِ چھے بے کس۔ مسافری چھےٚ نا یہِ؟ ہے، یہِ کِژھ مسافری، کورِ مالیو؟ بیٚنہِ چھے بے کس، بیب سکینو پراران سرانس، بایا ہو، بیٚنہِ وٕچھِو۔ آے میون زُو لگہِ نہٕ اَتھ وَدنَس۔ اے جوانو، وُنہِ چھا وَدنَے کٲنٛسہِ؟ بیٚنہِ چھے بے کس، بیب سکینو پراران سرانس۔ اگر راتس تہِ پٔرِو، ترٛیشم جناب، اگر قبرِ منٛز تہِ پٔرِو یہِ بند۔ بیٚنہِ چھے بے کس، بیب سکینو پراران سرانس، بایا ہو۔ ٲخری بند بوٗزِو، پتہٕ بِہِو سٲری۔ تۄہہِ ہا ووٚدوٕ سٮ۪ٹھاہ۔ آ، بہٕ آیس بوٗزِو۔ آے، چھُنہ کورِ مول کٕہٕنۍ؟ حضرت زینب ؤژھ یِمن شام کٮ۪ن۔ دوٚپنس، مےٚ چھُ ییٚتہِ بٲے سُنٛد امانت تھوٚومُت یتھ بانٛڈِ وانس منٛز۔ گاہ پگاہ ٲسِو أمِس مسافر کورِ ژوک زالان۔ گاہ پگاہ ٲسِو یتھ قبرِ آب چھکان۔ یِمن جوانن ونان، یِمو نہٕ وُنہِ ووٚن۔ مقتل ونان، علامہ شیخ جعفر ششتری ونان، ونان اکھ وقت ووت۔ یہِ آسیو تۄہہِ علماء نِش تواریٖخس منٛز بوٗزمُت، ییٚلہِ یہِ قبر خراب گٔے تہٕ یہِ قبر شیرنہِ آیہِ، اکھ مولوٗدا ووٚتھ، اکھ شخصا ووٚتھ، یُتھُے یتھ قبرِ منٛز ووٚتھ، تھٲرِتھ کھوٚت واپس۔ أمِس کوٚرُکھ سوال، ژٕ کیٛازِ کھوٚتُکھ تھٲرِتھ واپس؟ دوٚپُن، اتھ منٛز کۄس کورِ ہنا چھِ؟ یِمن یِمن فِکرِ توٚر، تِمن چھُ امام حسین۔ دوٚپُکھ، اتھ منٛز کۄس کورِ ہنا چھِ؟ دوٚپُس، کیٛازِ؟ دوٚپنس، أمِس کورِ چھُ وُنہِ تہِ گوشوارن خوٗن وسان۔ دوٚپنس، تٔمِس کورِ چھِ وُنہِ تہِ ترٛپنجن ہٕنٛدۍ نِشان۔ بیٚنہِ، آ، وۄنۍ بہٕ وَسہٕ وۄتھ وَننَس۔ آ، لٔج وۄنۍ میٛٲنۍ جوٲنی اَتھ وَننَس۔ آے مرگن کُن زٔنۍ تھٲوٕس عباس مالنیو۔ مرگن پُرو سایبنہِ۔ ٲخری وعدٕ بوٗزوا؟ تۄہہِ ہا ووٚدوٕ سٮ۪ٹھاہ۔ تۄہہِ کٔر نظر جناب زینب۔ تۄہہِ کٔر نظر حضرت فاطمہ زہرا۔ دوٚپنس، یہِ چھَم پرٛاران عباس علی۔ چھَم پرٛاران قداوس۔ سُہ والہِ سرٛانہٕ۔ بایا ہو بیٚنہِ لٔجِو۔ اتھ مرگس کٔر کُنی زٔنۍ گرٛاو جناب۔ کُنی زٔنۍ کٔرٕن گرٛاو۔ رٔٹِو تُہۍ دوٚگ۔ وارٕ وارٕ رس رس۔ رس رس رٔٹِو تُہۍ دوٚگ۔ کیٛاہ گرٛاو کٔرٕن اتھ مرگس؟ دوٚپنس، ژےٚ کوٚرتھم ڈاس گرٕ۔ مالِنۍ مرس، ہاے مرگو، ژےٚ کوٚرتھم ڈاس گرٕ۔ مالِنۍ مرس، ہاے مرگو، کوٚرتھم ڈاس گرٕ۔ ہاے مرگو، کوٚرتھم ڈاس گرٕ۔ مالِنۍ مرس، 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 ہاے مرگو۔ صلی اللہ علیہ۔ بیٚیہِ چھَس پرنہِ کٲنٛسہِ۔ یا اللہ خدایا معبودا، یتھ مجلس سوز پنٕنۍ رحمت۔ یا اللہ، یہِ مجلس کرُن مجلس بابرکت۔ یا اللہ، یہِ مجلس کرُن مجلس نورانی۔ یا اللہ، مجلس کرُن مجلس رحمانی۔ پروردگارا، یہِ مجلس کرُن مجلس رحمانی۔ خدایا، شفیع میں ژوٗرِم امام، سید الساجدین حضرت امام زین العابدین۔ پروردگارا، وتہِ وتہِ چھِ بیمار دارو التماس دعا کوٚرمُت، گرن منٛز بیمار، ہسپتالن منٛز بیمار، مجلس منٛز کانٛہہ بیمار، خدایا، یتھ گامس منٛز کانٛہہ بیمار، ہسپتالن منٛز چھِ بیمار، شفیع میں یِہوٚے بیمارِ کربلا اسیرانِ شام۔ ژوٗرِم امام یُس زنجیرٕ بارن ٹُکرو، پروردگارا، ییٚمہِ آنہٕ کرُکھ دادٮ۪ن دوا، ییٚمہِ آنہٕ کرُکھ مرضن شفا، مکمل صحت کامل کٔرزٮ۪کھ عطا، پننہِ دوا خانُک کٔرزٮ۪کھ دوا، امام حسین دوا خانُک کٔرزٮ۪کھ دوا۔ پروردگارا، شفیع میں دۄکھلت حضرت فاطمہ زہرا سلام اللہ علیہا، یِم یور مرثی بوزنہِ آے، زن مرد صغیر کبیر، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا، سارنٕے ہٕنٛدۍ مشکلات کٔرزِ آسان، تمامن ہٕنٛدۍ مشکلات کٔرزِ آسان۔ پروردگارا، شفیع چی جوان علی اکبر، یا اللہ، سٲنِس قومٕکۍ تمام تشیع جوان رچھُکھ از ہر بلا، ہر بلا نِش تھٲیزٮ۪کھ محفوظ، پرٛٮ۪تھ ظُلمہٕ نِش تھٲیزٮ۪کھ محفوظ، پرٛٮ۪تھ ظُلمہٕ ژھٹہٕ نِش تھٲیزٮ۪کھ محفوظ۔ پروردگارا، شفیع میں امام موسیٰ کاظم، موسیٰ ابن جعفر، باب الحوائج، باب المراد۔ پروردگارا، طٲلبِ علم کرُکھ مےٚ سان کامیاب۔ یا اللہ، مےٚ سان کرُکھ علمُک بہار عطا، مےٚ سان کرُکھ علمُک بہار عطا۔ روز بروز کرُکھ عزت و آبرو عطا، روز بروز کرُکھ عزت و آبرو عطا۔ پروردگارا، سون یہِ پرُن کٔرزِ قبوٗل۔ خدایا، سون یہِ ودُن کٔرزِ قبوٗل۔ اتھ کٔرزِ درجہ اجابت عطا۔ سورُے یوٚت یُن کٔرزِ قبوٗل۔ حضرت امام زمان پرُکھ بلند ترین صلوات۔ بارِ دیگر سورہ مبارک۔